تۄہہِ چھُے احسان، آو نوٗر تہٕ بیٚیہِ ایٖمان، نوٗرے رمضان۔ چٲنی کتھٕ سٲری پھٔہلاوو، ژےٚ سۭتۍ أسۍ وۄنۍ دِل تھاوو۔ چٲنی کتھٕ سٲری پھٔہلاوو، ژےٚ سۭتۍ أسۍ وۄنۍ دِل تھاوو۔ نٮ۪ماز بیٚیہِ قرآن، بیٚیہِ مانو چونُے فرمان، نوٗرُک رمضان، نوٗرُک رمضان، نوٗرُک رمضان۔ یوٗرۍ، یوٗرۍ۔ پَکھ جلدی، پَکھ جلدی۔ ژٕ کیٛاہ چھُکھ مےٚ ناو وَنان؟ ریسپیکٹہٕ سان آسہِ میون ناو ہٮ۪وان۔ یِہوٚے ناوٕے چھُ ریسپیکٹہٕ سان کیٛاہ ہٮ۪مہٕ ناو چون؟ بیٚیہِ کیٛاہ ناو ژٕ بُڈیومُت چھُکھ، پَگاہ تَگی ژےٚ 20 شُرۍ۔ نہ کیٛاہ 20، زٕے چھِم۔ کیٛاہ زٕے چھِی؟ تیٚلہِ کیٛاہ زٕے چھِم، 20 کِتھ چھِم؟ رمضان آو۔ نہ کیٛاہ نہ سودا، مےٚ راوَے اوٚن تِلہٕ گِلاس ہُمَن نِش بیٚیہِ۔ گِلاس اوٚن، ژٕ چھُکھ نہٕ منٛدچھان دِوان اَسہِ میون تِلہٕ گِلاس۔ اَتھ پٔتمہِ لَٹہِ، اَتھ زٕے دۄہ گٔے نا وٕنہِ۔ کیٛاہ زٕے دۄہ گٔے؟ یہِ چھُ 30 دۄہ آسان رمضانٕکۍ، ژےٚ پَے چھیا؟ اچھا، بوز کَتھ۔ کیٛاہ وَنان؟ یہِ زٕ رۄپیہِ کَتہِ اَنہٕ بہٕ؟ 3 دۄہ گٔے مےٚ تِلہٕ گِلاس أنۍمٕتۍ، نوٗن چمچہٕ، چایہِ گِلاس اوٚن مےٚ ہمساین ہٕنٛدۍ۔ بہٕ کیٛاہ کَرٕ؟ نہ، ژٕ چھَکھ نہٕ 2 دۄہ تہِ کَڑان مےٚ تِلہٕ گِلاسَس، بہٕ کیٛاہ کَرٕ وۄنۍ؟ تِلہٕ گِلاسَس کیٛاہ دۄہ نیران؟ سُہ چھُ پَتہٕ أکسٕے ٹایمَس ترٛاوان تِلہٕ گِلاس۔ گۄڈٕ چھُ آسان سِنِس تہٕ تِلَس کُنُے کوٚرمُت، سُہ یِمَن۔ کیٛاہ، بہٕ چھُس ترٛاوان اورٕ کَتھ تیٖل۔ میٛادٕ دۄد تُل سا، میٛادٕ دۄد۔ کیٛاہ اوسُے میٛادٕ چھے، میٛادٕ چھُے ژےٚ، میٛادَے چھُے۔ وۄنۍ کیٛاہ چھُے اَنُن، کیٛاہ چھُے؟ سودا بیٚیہِ کیٛاہ؟ تانۍ ہیٚزِ تِمَن مالِنٮ۪ن، تِم چھِ گۄڈٕ پانَس شِکَس، تِم کیٛاہ دِنَے ژےٚ؟ تِمو دیُتُے پَرسُہ تہِ سودا۔ نہ کیٛاہ؟ یورٕ تِم کیٛاہ، تِم چھِنہٕ شِکَس لَد گۄڈٕ۔ تِمو دیُتُے پَرُس سودا۔ تُلہِ بہٕ اَنہٕ نا، تُلہِ بہٕ اَنہٕ نا سودا، کَرِ مےٚ نِکَن دۄن آلو، یِمَے سوزَکھ یِم تہِ نا۔ تو باکڑے وار منٛز یُس سُہ نوٚو لوگمُت چھُ وار منٛز۔ تو بَجہِ مَے تو بَتہٕ لَت۔ چارجر لیٖڈ سۭتۍ تو تھٲو أسۍ۔ کیٛاہ چھِ کران؟ مول آلو۔ کیٛاہ چھِ کران؟ مول آلو۔ گۄڈٕ دِ ژٕ، پَتہٕ دِمہٕ بہٕ۔ دِ، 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 دِ۔ گۄڈَے دِمو، دِوان ہے چھِ اَصٕل پٲٹھۍ۔ اچھا، وَس۔ تھاپڑ میٛٲنۍ۔ وَل، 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 وَل۔ بہٕ گژھان گۄڈٕ گژھو مٲلِس نِش۔ اَوا، اَوا۔ آ، یہِ بیٚیہِ ہایا سُہ یور۔ پَکو جھنٛڈٕ کَلر۔ نہ، وَن یا مولا۔ ہا، پَتھر پیٚیہِ، ییٚتھَس پیٚیہِ پَتھر۔ تُہۍ کیٛاہ چھِو لڑٲے کران؟ یہِ چھُ میون ہو۔ وَن تھا پَتھر۔ تُل، یہِ گوٚو چونُے۔ أسۍ کَتہِ ٲسۍ لڑٲے کران؟ أسۍ کَتہِ ٲسۍ لڑٲے کران؟ وۄنۍ گوٚو خراب۔ ماجہِ، یہِ چھُ خراب۔ کٔمۍ کٔر لڑٲے؟ خراب۔ کٔمۍ کٔر لڑٲے؟ أسۍ ٲسۍ بارٕنۍ ژٕ وۄنۍ۔ أسۍ ٲسۍ تھوڑا۔ بارٕنۍ چھِ أسۍ۔ تہٕ بہٕ دِمہٕ ژےٚ کَتہِ فون تھاوُن گۄڈٕ؟ اَن سودا۔ اَدٕ کیٛاہ، أمۍ میون اوس؟ وۄنۍ ؤنۍ تو مےٚ کَتھ اَکھ، شاٹَس منٛز ؤنۍ تو مےٚ، آلو کیٛازِ کوٚروٕ تۄہہِ اَسہِ؟ سودا چھُ مۄکلیومُت، مےٚ ووٚن یَوٕ سودا یہِ مۄکلو سُہ کَپٲرۍ تۄہہِ۔ سودا چھُ مۄکلیومُت۔ سورُے تِلہٕ گِلاس تَتھ پٮ۪ٹھ وَنان سودا۔ اَسہِ چھےٚ فیکٹری وۄنۍ موج، سودا مۄکلیو تہٕ اَسہِ چھےٚ فیکٹری۔ یا مالِنٮ۪ن دِوان سودا، مےٚ کَتہِ، مےٚ نَے تَران فِکرے، مےٚ نَے تَران فِکرے، آز چھےٚ عیٖد۔ رمضان یی نا وۄنۍ۔ اچھا، رمضان یِیو۔ رمضان یِیہِ۔ مام، شام، مام نا، یِمو پیٚیو شام أمِس مامَس تُہٕنٛدِس۔ تیٚلہِ کیٛاہ؟ مامَس، مےٚ گٔے بَلاے مےٚ مام تُہُنٛد۔ کیٛاہ؟ رمضان یی ہا؟ رمضان، رمضان۔ مامہِ۔ اچھا، مےٚ دوٚپ مام۔ روزدار چھُ روزُن۔ تٔمِس ہا پرٛژھُس زانٛہہ ژےٚ۔ درٛاوے، درٛاوے تٔمِس ہے 9 ؤری گٔے ییٚتہِ۔ کران مول 3 دۄہے۔ بُڈیو سُہ ییٚتہِ۔ تٔمِس ہا گٔے 3 دۄہ۔ کیٛاہ کوٚرُے ژےٚ؟ تہٕ نٮ۪صٕف عمر کٔر تٔمۍ ییٚتہِ۔ کیٛاہ کوٚر مےٚ؟ پگاہ تَگہِ سُہ قبرِ منٛز نا۔ ژےٚ راتھٕے گوٚو گرٕ؟ وۄنۍ کیٛاہ چھُ کَرُن اَسہِ؟ سودا أنِو، لِسٹ دِیِو یہِ، سودا أنِو۔ اَوا۔ پونٛسہٕ دِکھ نا؟ وَزنُے، وَزنُے، وَزنُے۔ او، وَزُن مہ دَگنے تال اَتہِ ہو۔ پانَس چھے دٔجمٕژ ییٚکیٛاہ تال، وۄنۍ دَگناوکھ اَسہِ تہِ۔ وۄنۍ کیٛاہ دٔج چھِ مےٚ بۄن؟ تٔمِس ووٚن دُکاندارَن، أمِس پَزِ نہٕ بہٕ تالو واتہِ قیامت۔ دوٚپُن، اَکہِ لَٹہِ ترٛوو أمۍ، مطلب، سودا نِنۍ پَنُن رمضانَس منٛز۔ وٕنیُک تام چھُنہٕ پونٛسَے۔ پونٛسَے کُنہِ۔ تِمَس کیٛاہ تھاو، سودا دیُتُس سُہ ایٚکٕسپایر۔ سُہ کَتہِ چھُ اَسہِ سودا دِوان تۄہہِ؟ سُہ دِوان اَسہِ لَژھٕلۍ پٮ۪ٹھ۔ تو ترٛٹھ چھَس کَلَس۔ یہِ چھُ گَرٕ کُن دِوان لَژھٕلۍ، کَمرَس دِوان لَژھٕلۍ۔ تھوڑا مےٚ شانتی نیٖلم ژٕ یَپٲرۍ، یَپٲرۍ ہیوٗ۔ دوٚپُن، نہ، نہ، کَرو أنِو سودا۔ گٔژھِو جلدی سودا أنِو۔ وۄنۍ گژھِ نا تۄہہِ دِنۍ سودا تہِ پَتہٕ۔ دِیِو سُہ، دِیِو، میون ناو، میٲنِس ناوَس پٮ۪ٹھ دِیِو تُہۍ۔ اَدٕ ژےٚ کُس پَتہٕ چھِ ناوٕے نہٕ چھُنہٕ کٲنٛسہِ پَتہٕ۔ نہ، تُہۍ مہٕ گٔژھِو سوداہَس کینٛہہ، مےٚ چھُ باسان گڑبڑ، بہٕ یِمہٕ پانَے سۭتۍ آز تۄہہِ سۭتۍ۔ اَدٕ ژےٚ گڑبڑ چھُکھ سۭتۍ گڑبڑ۔ او، یہِ نِیِو اَسہِ سۭتۍ، یہِ نِیِو اَسہِ سۭتۍ اَسہِ۔ مےٚ چھےٚ پٮ۪وان ہفتہٕ مَے گڑبڑ ناو۔ مےٚ باسان ژَنوَے مٔلۍ پوٚت گژھو آز۔ پَرُس گٔیے أسۍ زٕے بارٕنۍ۔ اَوا، اَوا۔ تھاو سہر أنِتھ۔ ییٚتہِ کیٛاہ تھاو سہر أنِتھ وٕنی؟ ؤلِو، او، ژےٚ۔ پَکہٕ وَلا، پَکہٕ۔ بوٗٹھ لاگ نا، بوٗٹھ لاگ نا۔ او، پَکہٕ یِتھَے کٲٹھۍ، ہَتو، پَکہٕ یِتھَے کٲٹھۍ۔ بہٕ ترٛاوٕ مےٚ لٔٹ پٮ۪ٹھٕ، بہٕ کَتہِ چھُس باسان ژےٚ؟ ژٕ دِ یورٕ، توتہِ گوٚژھ نا باسُن، نا، بہٕ حظ چھُس ہُہ۔ مےٚ نہٕ باسان تَتہِ دِیَس ژٕ سودا۔ ژےٚ کیٛاہ چھُے باسان؟ اَڑٕ دۄہ، یہِ چھِ آسان پھَکھ یِوان۔ ژےٚ کیٛاہ چھُے باسان تو؟ او، کیٛاہ، اَتھ تھاے مِنَت۔ ہے، مےٚ پَرسٕکۍ پونٛسہٕ چھِ بقایا تہٕ ژٕ کیٛاہ پرٛٲرِو ژور پٮ۪ن ییٚمِس، وۄنۍ کیٛاہ آسہِ پٮ۪ن؟ مےٚ باسان بہٕ کَڑٕ ییٚتہِ تۄہہِ گٔژھِو۔ او، ژٕ ما چھُکھ بیکل گوٚمُت؟ بڑا تو چھُوا بہٕ پٮ۪نَے تہٕ مگر سودا اوٚن نا پاگل بنیومُت۔ یہِ چھُ ییٚتہِ ژےٚ پَرٕ تہِ یُتھ۔ ژےٚ مارنٲیِتھ۔ یِمَے ماجہِ وُرۍ، اَسہِ پیٚیہِ چوب۔ تو نا، أمِس تام ؤنۍزیو نہٕ۔ أمِس تام ؤنۍزیو نہٕ۔ نہ کیٛاہ اَنہِ سودا؟ مےٚ راوَے اوٚن تِلہٕ گِلاس ہُمَن نِش، بیٚیہِ ہُمَن نِش مَرژٕوانٛگَن۔ سُہ تہِ سودا؟ نہ کیٛاہ؟ یہِ گوٚو ختم بِچارٕ۔ بہٕ اَنہٕ نا سودا، کَرِ مےٚ نِکَن دۄن آلو۔ یِمَے سوزوکھ، یِم تہِ نہ چھِنہٕ کُنے لَگان ییٚتہِ۔ نِکَن کیٛاہ ناو؟ اللہ چونُے چھُے احسان۔ مےٚ گوٚو مٔشِتھ۔